بسم الله الرحمن الرحيم. باب كتابة العلم. وبه قال حدثنا محمد بن سلام قال أخبرنا وكيع عن سفيان عن مطرف عن الشعبي عن أبي جحيفة رضي الله عنه قال قلت لعلي رضي الله عنه هل عندكم كتاب؟ قال لا، إلا كتاب الله أو فهم أعطيه رجل مسلم أو ما في هذه الصحيفة. قال قلت وما في هذه الصحيفة؟ قال العقل وفكاك الأسير، ولا يقتل مسلم بكافر. إمام بخاري رحمه الله إنه قل بياك عنوان قائم باب كتابة العلم علم تحرير كرنك بيان اذ كان باتكون آيو كي علم بازي موجودس واتناؤن غائبن تائیں علم مجھ اشاعت پزی کریں تو کتابت علم شامش بہترین صورت اگر علم ہی تحریر کرم کتابی شکل مز محفوظ تھا ان پت امک فائدہ زیادہ انسانن تان واتن اور زیادہ امہ نش مستفید گسان اس لیے علم تحریر کرن علماء کرام فرماؤن العلم صید والکتابۃ قید علم چھ شکار اور کتابت چھ گویا قید کرن یہ شکار گویا محفوظ تھون بند تھون نتہ چھ انسانس علم وار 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 ختم گسان علم منتشر کرنک اور پھیلاؤنک اکھ بوڑ بار ذریعہ کتاب اور یتن چھ مراد علم حدیث حضرت رسول اللہ صلی اللہ علیہ وسلم ہند ارشادات حضرت رسول اللہ صلی اللہ علیہ وسلم ہند ارشادات اے کتابی شکل مزدی محفوظ تھا ان تحریر کی صورت مزدی امام بخاری رحمۃ اللہ علیہ شکو یسن یہ فرماؤن کہ علم حدیث آو گڑ پٹھے تحریر کرن اور کتاب جمع کرن شروع مز حضرت نبی اکرم صلی اللہ علیہ وسلم ممانعت کرمز کہ مین احادیث میں لکھیو کی ہیں مسلم شریف مز روایت فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم لا تکتبو عنی غیر القرآن قرآن پاک ورے میں لکھیو میں نش کی ومن كتب علي غير ومن كتب عني غير القران فليمحه یہ بدل کے کہ قران پاک ورے کا سمیٹا ایت وحدث عني ولا حرج البته مين احادیث کی تو بیان کر زبانی تخشن پروا اور ومن كتب علي متعمدا فليتبوا مقعده من النار یس جان بوجھ کر میں کن اپوس منسوخ کرے تمس پاسی پنن ٹھکانہ ساڑوں الغرض ات حدیث پاکس مز آو گویا ممانعت کرنے کی قرآن پاک علاو من لکھیو بدل اگر کن سے لکھمت آسی سمیٹا ہے اخ فرق شو گمراہ فرق اسلام نش خارج فرق تمن ونن منکرین احادیث منکرین حدیث یہ پنس پانس ناو تھون اہل قرآن تم ونان پنس پانس اہل قرآن اس صرف قرآن یوت مانن دیگر چھن اس مانن بدل چیز آو ونان تم پانس اہل قرآن گمراہ فرقہ چ عام طور سے یہ صورتحال آسن لیبل لگاواں بڑا اصل اصلی چھ مقصود آسن تو پیراتہ تو بدل خرافات لقب لگو اہل الحدیث بظاہر چھ شاندار لقب مگر اب ونن امن غیر مقلدین یعنی ائمہ اور فقہ کا انکار کرنے والے چونکہ اگر لیکن فقہ کا انکار کرنے والے تو امت اسمز گیسی درمیان سہری ہے یہ کم تعلیم اس لیے عنوان آو اصل چسپاں کرنے کیا اہل حدیث یہی حال ہے کن کا ان سے بدتر حال ہے کن کا اہل القرآن کا اپنے آپ کو نام رکھا اہل القرآن ہے وہ کون منکرین احادیث احادیث کا انکار کرنے والے تم چھ ونان قرآن پاک علاو چھن کہین تہ چیز قابل اعتبار قابل حجت حضور صلی اللہ علیہ وسلم ان فرمان چھ تاریخ حیثیت تھاون اتھ کن باقی تاریخ چھ اتھے کن چھ بخاری مسلم
یہ چھُنہٕ کانٛہہ گارنٹِڈ چیٖزا، حدیث پاک چھُنہٕ مانُن کانٛہہ ضروٗری کینٛہہ، مگر پَننٮ۪ن خُرافاتن پٮ۪ٹھ کَرن استدلال تہِ حدیث سۭتی. کمہِ سۭتۍ؟ چُنانچہِ مُسلِم شریٖف کیٛاہ امہِ حدیث سۭتۍ چھِ تِم استدلال کران، دَپان حضرت نبی اکرم صلی اللہ علیہ وسلم کوٚر منع میٲنۍ فرمان مہٕ لیکھِو، میٲنۍ فرمان مہٕ لیکھِو. اگر حدیث حجت آسہِ ہن تہٕ حضوٗر منع کرِ ہن نہٕ، تیٚلہِ یی ہا احتمام سان تِم لیکھناونہٕ. منع کیازِ کوٚرُکھ؟ منع کرنُک مطلب گوٚو کہِ حدیٖث چھُنہٕ حجت. استدلال کمہِ سۭتۍ کوٚرُکھ؟ اَمہِ موٗجوٗب فِقہس رد کرن وٲلۍ تہِ وٕچھُکھ تُہۍ، تِم چھِ استدلال تہِ کمہِ سۭتۍ کران؟ فِقہس. تو یِم چھِ اَمہِ سۭتۍ استدلال کران، حضوٗر صلی اللہ علیہ وسلم کوٚر منع احادیٖث لیکھنہٕ نِش، لِہذا احادیٖث چھِنہٕ قابل حجت کینٛہہ. علماء کرامو چھُ اَتھ پٮ۪ٹھ مُستقِل تصانیٖف لیچھمَژ کہِ یِتھ کٔنۍ قۄرانِ پاک چھُ حجت، حضرت رسول اللہ صلی اللہ علیہ وسلمن ہِنٛدۍ فرمودات تہِ چھِ حجت، صحیح احادیٖث تہِ چھُ دیٖن. اگر تِمن کانٛہہ اِنکار کَرِ سُہ چھُ دایرہ اسلام منٛز خارِج. اس لیے مُنکِریٖن احادیٖث چھِنہٕ مُسلمان کیٚنٛہہ. تہٕ سوال چھُ حضرت رسول اللہ صلی اللہ علیہ وسلم کیٛازِ کوٚر منع شروٗعس منٛز؟ در حقیٖقت چھُ شروٗعس منٛز ییٚلہِ قۄرانِ پاک اوس نٲزِل گژھان، سُہ اوس یِوان لیکھنہٕ. لیکھنُک انداز اوس یہِ کہِ چمڑس پٮ۪ٹھ لیکھُکھ، دلڈن پٮ۪ٹھ لیکھُکھ، متفرق کاغذ ورقن پٮ۪ٹھ، أڈجن پٮ۪ٹھ آو لیکھنہٕ. أکسٕے جایہِ اوس نہٕ قۄرانِ پاک جمع گژھان. قۄرانِ پاکَس چھُ پَنُن اَکھ الگ انداز، احادیٖثَن ہُنٛد انداز چھُ الگ. حضرات صحابہ رضی اللہ عنہ مجمعینن اوس نہٕ شروٗعس منٛز یہِ انداز کہِ قۄرانِ پاکُک اسلوٗب کیٛاہ چھُ، کیٛاہ طٔریٖق چھُ. وُنہِ اوس نازِل گژھنٕچ اِبتِدا گٔمٕژ، اَمیُک انداز اوسُس نہٕ سَمجمُت کیٚنٛہہ. اِسلیے حضرت نبی اکرم صلی اللہ علیہ وسلم کوٚر منع احادیٖث مہٕ لیکھِو کیٚنٛہہ، کیٛازِ یِم ہیٚکن خلط گٔژھِتھ کَتھ سۭتۍ، قۄرانِ البتہ اَمیُک مطلب گوٚو نہٕ یہِ کیٚنٛہہ کہِ میون بیان کَردٕ کانٛہہ حدیٖث کانٛہہ رِوایت یہِ چھَنہٕ معتبر، تیٚلہِ فرمایَن نہٕ زبٲنی فرمووُکھ وَحدیٖثُ اَننی وَلا حرج. یہِ تہِ چھُ أتھۍ رِوایتہِ منٛز، ییٚمہِ سۭتۍ یِم استدلال چھِ کَران اِنکارَس پٮ۪ٹھ، تٔتھۍ منٛزٕے چھُ یہِ جُملہٕ تہِ موٗجوٗد، میٲنۍ احادیٖث کٔرِو زبٲنی نقٕل، تَتھ منٛز پَرواے چھُنہٕ. اَگر حدیٖث ناقابلہِ اعتبار آسہِ ہا، یِتھ کٔنۍ سُہ کِتابَتن ممنوٗع اوس، تیٚلہِ اوس نہٕ زبٲنی تہِ سُہ نقٕل کَرُن کِہیٖنۍ. بہرحال چوٗنٛکہِ یِمن چھُنہٕ اَتھ سۭتۍ غرض کیٚنٛہہ، اس لیے اَتھ چھیڑن نہٕ یِم کیٚنٛہہ. ییٚلہِ وارٕ وارٕ وقت ووت کہِ حضرات صحابہ رضی اللہ عنہ مجمعینن گوٚو انداز قۄران کیٛاہ چھُ، حضرت رسول اللہ صلی اللہ علیہ وسلمن ہِنٛدۍ فرمودات کیٛاہ چھُ، دۄنوٕنی ہُنٛد طٔریٖقہٕ کار اوس الگ، دۄنوٕنی ہِنٛدِ کِتابتُک تہِ گوٚو طٔریٖقہٕ کار الگ. صحابہ کرام رضی اللہ عنہ مجمعینن طور فِکری یہِ گوٚو قۄران، اَمہِ پَتہٕ آو خُلقت اِجازت دِنہٕ، وۄنۍ ہیٚکِو تُہۍ احادیٖث. چُنانچہِ یہِ مُبارات گٔے ختم، اور خُد حضرت نبی اکرم صلی اللہ علیہ وسلمن ہِنٛدِ موٗجوٗدگی منٛز آے احادیٖث. اِمام بُخاری رحمتہ اللہ علیہ چھِ در حقیٖقت یی یژھان فرماوُن کہِ کِتابت علمُک اِجازت چھُ حضرت رسول اللہ صلی اللہ علیہ وسلمن ہِنٛدِ طرفہٕ، میون تہٕ علم مانے گوٚو علم حدیٖث، لِہذا حضرت نبی اکرم صلی اللہ علیہ وسلم دیُت اَمہِ اِجازت لیکھنُک، اور صحابہ کرامو لیوٚکھ حضرت نبی اکرم صلی اللہ علیہ وسلمن برونٛہہ کَنہِ احادیٖث. اس لیے احادیٖثن اِنکار کَرُن یہِ چھُ دیٖنسٕے اِنکار کَرُن. اَصٕل چھُ یِمن کیٛاہ چھُ آسان مقصوٗد، یہِ گژھِ تھاوُن یاد، یِمن مُنکِریٖنن چھُ آسان بدل مقصوٗد. قۄرانِ پاکَس چھِ تشریح کَران احادیٖث، کیٛاہ کَران احادیٖث. ییٚمِس نہٕ اعمال چھِ کَرٕنۍ کیٚنٛہہ، سختی برداشت کَرٕنۍ کیٚنٛہہ، تٔمِس چھُ آسان طٔریٖقہٕ، سُہ کَرِ پَتہٕ اِنکار. احادیٖثَس کوٚر نبی علی تشریح کوٚرُن اِنکار، پَتہٕ یی تٔمِس مرضی گژھِ تہِ وۄنۍ. چُنانچہِ مُنکِریٖن حدیٖث یِم پانَس اہلِ قۄران وَنان، تِم وَنان یِم پنٛجہِ وقتہٕ نٮ۪ماز چھِ، ترٛٮ۪ن وقتَن چھُ صُبحن شامَن دُپہرَن پہرَس کھنٛڈَس دعا کَرُن خۄدایَس کُن، بَس قۄرانِ پاکَس منٛز چھُ آمُت عقیٖم الصلاۃ، صلاۃ مانے گوٚو دُعا، دُعا کٔرِو قایِم.
باقی یس پانچ وقت نماز پڑھیں نشامت حدیثن مز اتھ چھنہ اعتبار اعتبار سمجھس کا گئی تم آزاد کر اتھے کن کورک آزاد زکات نش روزن نش باقی قیودات نش گئے آزاد اتھ کہ ورزشی کے ڈر اتھے کن فقہ شو تشریح کرن قرآن پاک است احادیث قرآن پاک کی اشارات چھ فقہ اس مز واضح کر حضرت نبی اکرم صلی اللہ علیہ وسلم فرموداتن ہن منشتان چھ لیکن ام سے کیا نتیجہ درا یم اس یم قیدوں نش چھ چالن پنن پان آزاد کر تم چھ آسان طریق سے کیا کہ فقہ نش کر انکار یل فقہ انکار کرو تو پچھ تم مرضی ات کن حدیث مطلب ہن تت کن پنن پان استان جس کی آون سے مطلب بہرحال امام بخاری رحمت اللہ علیہ یسن یہ کت ثابت کریں کہ آپ صلی اللہ علیہ وسلم ہند موجودگی مزے آئی احادیث تحریر کرن اور دین یت کن ثابت گسن قرآن پاک سے اتھے کن چھ ثابت گسن احادیث سے حدیث پاک تی چھ حجت یت چھ دینک اک اہم سر چشمہ امیک انکار اگر کرو انسان روزنے دین اسلام اس مز داخل چنانچہ مختلف روایات حضرت علی رضی اللہ عنہ نے روایت ہے حضرت ابو ہریرہ رضی اللہ عنہ بیاتی چھ حضرت ابو ہریرہ اور حضرت عمرو بن عاص اور حضرت عبداللہ بن عباس رضی اللہ عنہ انہم نے تقریبا چور حدیث مبارک ہیں کہ باب اس میں چنانچہ ابو جحیفہ رضی اللہ تعالی عنہ چھ صغار لٹے صحابہ کے نام فرمان قلت لعلی رضی اللہ عنہ امام بخاری یہ ثابت یسن کروں سچ مختصر مگر حدیث پاک کو مضمون تش پور موضوع حضرت ابو جحیفہ رضی اللہ عنہ فرمایا پرس حضرت علی رضی اللہ تعالی عنہ عرض کرمک ہر عندکم کتاب تو ایک شکا کتاب یس تہی یوت آئے وہ دن اہل بیتن یوت تو باقی آئے نہ دن یہ پر سوال ابو جحیفہ صغار صحابہ لگتے صحابہ کرام امز پر اس سے حضرت علی رضی اللہ کیا ہے جی اصل اس ہمو شیعہ نامرضیہ تمو اس پروپاگنڈا تم ساتھ کورم تین جس دور اس منز تھی کہ کیا علوم چھ تم یم صرف آئے دن اہل بیتن حضرت علی رضی اللہ عنہ تم چھن باقی انیش یمن گمراہی آسان فلاں تم چیزیں کتھ کر اس کین ربیع الاول چون گو شروع ترہ ساس علم چھ پکن سین بسین یم کتھ گسن ونی عام معراج کس موقع پر تو ربیع الاول کس موقع پر چھ یم گسن عام کیا ترہ ساس کتھ چھ کیا پکن تتھ مز یس پتہ من خواصت ونی نیش سو گئی تم نہیں منس سمجھت کتھ حضرت رسول اللہ صلی اللہ علیہ وسلم اتھونو کہاں تھی چیز کھڑی اگر کہاں وانی تیمو بون کیسن مخصوص انسانن ستو بونکن سار نہیں کیاں گویا تل کرن تیمو نعوذ باللہ من ذالک خدا سنس فرمانس پر عمل کیاں یا ایوہ الرسول بلغ ما انزل الیک من رب یا رسول اللہ صلی اللہ علیہ وسلم یتائی نش آو نازل کرن سو حضرت عائشہ رضی اللہ عنہ فرمان اگر نبی علیہ السلام کا کا چھپایا تن چھپایا حضرت زید رضی اللہ عنہ زید ابن حادثہ اور حضرت زینب رضی اللہ عنہ نیت واقعہ یتم عجیب واقعہ ہے جس سورہ احزاب اس میں مگر وہ بھی اللہ نے اپنی کتاب میں صاف صاف بیان کیا کون سا تم ساتھ سورہ احزاب کی تشریح انشاءاللہ تعالی تن کرو تھا متعلق عرض تو حضرت رسول اللہ صلی اللہ علیہ وسلم تھون کہتی چیز امت نش کھٹی دی ونک سار دی پیغمبر جاسن ذمہ داری سار نی نی صاف واضح کرن یہ نہیں کہ کا چیز دن کاش خاص طور سے تو حضرت علی رضی اللہ عنہ متعلق اس پروپاگنڈا خاص طور سے کہ ہاں یہ من چھ کہ علوم امی دن ہے یم چھ پنن سبکن مز تم کتھ وانن تی وازن مز بیانن مز یم باقی صحابہ کرام چھ وانن یہ من چھ آمد عبداللہ ابن سبا آسمو تے بوزمو یہ اسلام اس زبردست نقصان بات نو یہ اس یہودی یہودی یلو اس پوچھنا اسلام اس کیا تو یمو لوگ وین مسلمان بنیت اسلام اس نقصان بات نو اتمز بنیو یہ عبداللہ ابن سبا بظاہر مسلمان مگر او اس کی اندرون یہودی عالم اسی ایم کر کام حضرت علی رضی اللہ عنہ متعلق غلو شروعات کریں
ییٚتٮ۪ن باسیو لُکھ چھِ زیادَے پَہَن جٲہِل ییٚتٮ۪ن چَلہِ زیادَے کَتھ تَتٮ۪ن دوٚپُن خۄدا چھُ اَصلی حضرت علی نعوذ باللہ من ذالک. اَڑٮ۪ن جایَن دوٚپنَکھ اَصٕل گٔے وحی نازِل ٲس گژھٕنۍ حضرت علی رضی اللہ عنہ کُن جبرائیل علیہ السلامَن کوٚر دھوکہٕ تِم گٔے کَمَن کُن. ییٚتٮ۪ن نہٕ یِم باسیو نہٕ لُکھ چھِ خبردار یوٗت تہِ چَلہِ نہٕ کینٛہہ تَتٮ۪ن لٲگِن اہلِ بیتَن ہِنٛدۍ فضایل خوٗب وَنٕنۍ. اچھا اہلِ بیتَن سۭتۍ چھُ محبت ایمانُک تقاض, یُس تہِ ایمان وول آسہِ تٔمِس آسہِ ضروٗری اہلِ بیتَن سۭتۍ حضرت رسول اللہ صلی اللہ علیہ وسلمن ہِنٛدٮ۪ن چیٖزن سۭتۍ یِمن سۭتۍ تِمو تعلُق تِہنٛدٮ۪ن گٔلین سۭتۍ چھُ مُسلمانس محبت تہٕ تِہنٛدِس اہل عیالس سۭتۍ کیازِ آسہِ نہٕ محبت. أمۍ تُل أتھۍ ناجٲیز فٲیدٕ لاگن عجیٖب عجیٖب رٮ۪وایتہٕ وننہِ. یِمنٕے پروپگنڈا منٛز کوٚر أمۍ اکھ یہِ تہِ کیاہ, یِمن نِش چھِ کینٛہہ علوم تِم یِم نہٕ باقین نِش. اگر نہٕ اللہ تعالیٰ سٕنٛدِ حِفاظتُک وادٕ یَتھ دیٖنَس آسہِ ہا کینٛہہ, عبداللہ ابن سبا گٔیو کامیاب سٲرسٕے دیٖنَس. یِتھ کٔنۍ یِمو عیٖسایت بِگٲڑ, عیٖسایت چھِ برابر یِمو أتھۍ نہجَس پٮ۪ٹھ بِگٲڑمٕژ. ییٚلہِ یِمن باسیٚو عیٖسٲے گژھن جنتَس, یِہوٗدۍ گژھن جہنمَس, دوٚپُکھ یِم تہِ تھاووکھ نہٕ پَنٕنِس. یہِ ساوُل یُس تِمن سُہ سینٹ پال ییٚمِس وَنان عیٖسٲے, سُہ بَنیو یِتھٕے کٔنۍ اوس سُہ یِہوٗدۍ بَنیو عیٖسٲے, ژھُنُن تِہُنٛد سورُے دیٖن بِگٲڑِتھ. تَتھ منٛز أنِن تِم گنٛدٕ عقایِد یِم عیٖسایَن ہِنٛدۍ وٕنکٮ۪ن چھِ کہِ عیٖسا علیہ السلامو دِژ قۄربٲنی ہا سارنٕے اِنسانَن ہِنٛدٮ۪ن, وۄنۍ چھِنہٕ تِمَن ٹٮ۪نشَن عقیٖدے کفار ترٛےٚ خۄداے باقٕے یہِ واحیت تبایت یِم نہٕ کٲنٛسہِ پیغمبرو چھُنہٕ زانٛہہ پنٛنٮ۪ن اُمَتَن ؤنۍمٕتۍ, یہِ کوٚر سورُے کٔرۍ. مگر ناو دِتُن محبت حضرت عیٖسیٰ علیہ السلامَن, ییٚلہِ پیغمبر سُنٛد محبتُک یی ذِکر کَرنہٕ تہٕ اُمَتی چھِ دَپان تِمَن کُن یُس تہِ محبتٕچ کَتھ یی وَننہٕ یہِ آسہِ. نٔتیٖجہٕ گٔے گُمراہی پھٔہلے عام اور عیٖسایت گٔے بِلکُل دیٖنٕے ختم. کینٛہہ کینٛہہ اِکا دُکا بَچے تِمن دیُت نہٕ لُکو بٔستی منٛز بَسنَے, نۄم چھِ گُستاخ, نۄم کیاہ چھِ, تِمن دیُتُکھ نہٕ بٔستِین منٛز روزنَے, تِم گٔے مجبوٗر پَتہٕ گۄپھن منٛز بیٚہنَس پٮ۪ٹھ. واریاہ اِکا دُکا کانٛہہ اوس صحیح عیٖسیٰ علیہ السلام نِس دیٖنَس پٮ۪ٹھ بَچومُت, باقٕے گٔے سٲری أتھۍ گُمرٲہی منٛز. یی ہیٚژو یِمو کَرُن کَتھ. عبداللہ ابن سبان کوٚر پوٗرٕ محنت, مگر چوٗنٛکہِ یَتھ دیٖنَس چھِ اللہ تعالیٰ ہَن حِفاظتُک, ییٚتہِ ہیوٚک نہٕ سُہ کامیاب گٔژھِتھ أکِس جماعتَس پٮ۪ٹھ تہٕ گوٚو. یِمن پٮ۪ٹھ چھُ تُہُنٛد وٕنکٮ۪ن داو وٕنکٮ۪ن تہِ مضبوٗطی سان دۄہ کھۄتہٕ دۄہ مضبوٗطٕے گژھان تہٕ کَم نہٕ گژھان. تایروں پر سحر ہے سیاد کے اقبال کا, اپنی منقاروں سے حلقہ کس رہے ہیں جال کا. تایروں پر سحر ہے, یِمن جانورن چھُ جادوٗ کٔمۍ سُنٛد, سیاد کے اقبال کا, شِکار سٕنٛدِ خۄش نصیٖبی ہُنٛد. شِکار چھُ یُتھ خۄش نصیٖب, سحر چھُ کَمن پٮ۪ٹھ, شِکٲرۍ یُس چھُ شِکار کا شِکار کَران اور سیاد, أمۍ سٕنٛدِ جادوُک اَثر چھُ یوٗت کَمن پٮ۪ٹھ, اپنی مِنکارو سے حلقہ کس رہے ہیں جال کا, پَنٕنیو تھوتو سۭتۍ چھِ پانے تِم جال زیادٕ کھۄتہٕ زیادٕ مضبوٗط پانَس زیادَے پھسان. یِہوے حال چھُ وٕنکٮ۪ن یِمن ہُنٛد. عبداللہ ابن سبا سُنٛد مِشن چھِ یِم دۄہ کھۄتہٕ دۄہ مضبوٗط سے مضبوٗط تر کران. أمی چلو یہِ کوٚرُن عام یہِ کہِ اہلِ بیتن نِش اوس خاص علوٗم یِم نہٕ باقین مُسلمانن نِش چھِ کینٛہہ, یِم نہٕ باقین صحابہ کرامن نِش. نٔتیٖجہٕ گوٚو حضرت علی رضی اللہ عنہ گٔے مُختلِف موقعن پٮ۪ٹھ سوال, نہ حظ تۄہہِ نِش چھا کینٛہہ الگ ضروٗری کَتھا گژھِ نہ سوال ییٚلہِ پروپگنڈا آمُت حضرت علی رضی اللہ عنہ چھُ موٗجوٗد تہٕ تِمن آو مُختٔلِف موقعن پٮ۪ٹھ سوال کرنہٕ, تۄہہِ چھا حظ کینٛہہ خاص علوٗم آمٕتۍ دِنہٕ یِم نہٕ باقین نِش چھِ کینٛہہ. أتھۍ منٛز کوٚر یہِ سوال کَمو ابوٗ جُحَیفہ رضی اللہ عنہ, آو سوالُک پس منظر سمجھ. سوال کوٚرُکھ دوٚپُن مےٚ مےٚ ہسا پرُژھ حضرت علی رضی اللہ عنہ, ہر عِندکُم کِتابہٕ, تۄہہِ نِش چھا حظ کانٛہہ بیٛاکھ کِتاب. یِتھ کٔنۍ چھِ یہِ وَنان دَپان اَصلی قۄران چھُ بٔہمِس اِمامَس نِش, کٔمِس نِش, یہِ چھُ نقلی قۄران, اَتھ منٛز چھُ واریاہ غٲب, اَصلی چھُ بٔہمِس اِمامَن, سُہ چھُ گۄپھِ منٛز بِہِتھ. کَتھ منٛز گۄپھِ چھُ ناو غارِ سُرمن را, اَصلی قۄران چھُ تٔمسٕے یوت نِش. اَوَے چھِ یِم گاڑٮ۪ن تھاوان لیکھِتھ یا صاحِبَس زمان تٔمسٕے اِنتِظارَس, اور یِمن چھُ عقیٖد پَنٕنہِ جایہِ سُہ ییٚلہِ یی تٔمِس سۭتۍ رٔلِتھ ماروکھ أسۍ سُنی آ کَترٕ بَدر کَروکھ اَصٕل پٲٹھۍ ہٮ۪موکھ سورُے کَروکھ وصوٗل. بہرحال تِم آسن اِمام مہدی علیہ السلام اور اِنشاء اللہ تعالیٰ تِم آسن اہلِ سُنت وَل جماعتو منٛز, تہٕ یِمن یہِ پھٹکار آسہِ باقٕے روٗدمُت تِم دِنَکھ پَتہٕ پانے. تہٕ حضرت
علی رضی اللہ عنہ فرمو لا میں نش اس نشن کا الگ سے کہا چیز ہے کوئی الگ بات ہمارے پاس نہیں تل کیا الا کتاب اللہ او فهم اعطیہ رجل مسلم او ما فی هذه الصحیفہ اس نشن الگ سے کہ بس خدائی سنز کتاب خدائی سنز کتاب یا سو فهم سو سمجھ سو دانائی یس کنس مسلمان اس من جانب اللہ عطا آئی کر او ما فی هذه الصحیفہ یا یہ کہیں یا کاغذ مز چھ لیکھ اتن فکری کاغذ مز تہ کیا تھان اس اتھ نہ اصلی مسئلہ یہ ہے چھ کیا تھان تہ چنانچ ابو جہیفہ فرما کہ تا اپنا ہاتھ میں وینتو بول تو ما فی هذه الصحیفہ اتھ مز کیا لیکھ حضرت علی رضی اللہ عنہ تلواری نیام اس آسن یہ کاغذ ورق اس آسن اتھ مز یہ موت ہمیشہ محفوظ الکی کانت فی قراب سیفہ ان کی تلوار کے پر تلے میں یہ کاغذ کا پرزہ ہمیشہ موجود رہتا ہے تو بارہ کس چیز فرمائی نمبر آ خدا سنز کتاب یعنی قرآن پاک دوم صحیح کاغذ ورک یہ نش اور ترم کیا فہم اعطیہ رجل مسلم سو فہم اس کسی مسلمان عطا بن جانب اللہ خدا کرن فہم عطا ساری پڑھن قرآن پاک ساری پڑھن احادیث امام ابو حنیفہ رحمۃ اللہ علیہ اس کمال ہو سو ہیکن باقی ہو یہ اللہ تعالیٰ سند طرف ات مجھے لک متفاوت کسی کم وفوق کل ذی علم علیم ہر عالم سے بڑھ کر ایک عالم ہو یہ بھی یوتا اللہ تعالیٰ فہم عطا کو سہ تیوتہ گہرائی مز اور تیتہ زیادہ نکات تو گویا حضرت علی رضی اللہ عنہ دیت جواب اس پر پنن بیان مز خاص نکات چس کے ونن مسائل مستنبت کرے وہ در حقیقت نتیجہ ہے اس فہم کا جو اللہ تعالیٰ نے مجھے عطا کیا اور حقیقت چھ کہ اللہ تعالیٰ نے تمن زبردست فہم اور دانائی حضرت علی رضی اللہ عنہ عطا کرمت یہ موجود تم خصوصی امتیاز صحابہ کرام مز علمی اعتبار تھا اور دریم کیا شی وما فی هذه الصحیفہ قال قلت دفن حضرت ابو جہیفہ میں قرآن اس وما فی هذه الصحیفہ احمد کیا شی قال تم فرمو العقل وفقاق الاسیر ولا یقتل مسلم بکافر احمد کیا مسائل لیکن نمبر ایک العقل دیت کے مسائل دیت کو خوب بہا اگر کانکش قتل کری تک بدلا اصلاً قصاص آسان کن سات اگر قتل خطا آس مز خون بہا پیوان دن بدل پی مالی بدل دن تو تمہیں مالی بدل یت ون کیا ون شرام چی ون تو دیت قرآن پاکس مز آمت فدیت مسلمت تھی ون العقل العقل تو امک مسائل وفقاق الاسیر قیدی کو چھڑانے کے احکام قیدی اگر مسلمان یل تران ات کیا فضائل بھی ات کیا مسائل شریک کار کیا پہ ات خطر کر مسائل اور مزید بیاک ولا یقتل مسلم بکافر کا مسلمانی نے کسی کافر سند موجود قتل کر مسلمان اگر کافر کر قتل ہاں اسلامی حکومت مز تو قصاصن یہ مارن کس یہ مسائل یت صحیح فضم لیکن یہ تو اس کے ان کے علاوہ بھی معلوم نہیں تھے بے زکات کی احکام لیکن تم عام یہ خاص طور سے کی چیز ہمت صحیفس مزن کیا ون تک مزہ لکھت اصل یہ خلیفہ اول کم حضرت علی رضی اللہ تعالیٰ عنہ بیم یم باطل عقائد ون تم سری تک مز لکھ عام طور سے یتن تہ پڑھو تھی ام پتہ تیم اکس دون شعین مثلا شین ہند استدلال امے قسم کے آن کم قسم ات مزمت کیا تھا لکھت اس اچھا کیتھان یہ گئی تہ وہی نازل کی یت مز تہ پائے لجبو مثلاً پتہ یہ روایت نبی علیہ السلام وسلام آخری آو وقت مز کی حضرت عمر رضی اللہ عنہ باشا نبی علیہ السلام طبیعت ناساز فرموک ضرورت کھین دپان وچو سا اصلی اس لکھن کمن حضرت علی رضی اللہ عنہ خلافت حضرت عمر رضی اللہ عنہ بتر کاوٹ اچھا یہ وہی کت گئی وہ تین حاصل ممکن چھو اے ممکن چھ حضرت ابو بکر صدیق نے خلافت اس لکھن ہاں حضرت عمر رضی اللہ عنہ بچ پائی خلیفہ بننے لائق کچھ لکھن کی ضرورت چھو اور یہ لیتی مسلمان اعتراض کرن بخاری موشی نے کہ حدیث نمبر یہ حضرت علی رضی اللہ عنہ نے خاص صحیح تخمز اس خطرناک چیز لکھی
پتہٕ ییٚلہِ مُسلمان پَران دَپان نہ کیٛاہ تھانۍ چھُ زہرا اوسمُت بِلکُل واحِیاتُن کیٛاہ اِستِلال دیٖنی واحِیات تہِ اِستِلال تہٕ واحِیات ہو گَرِ الغرض حضرت علی رضی اللہ عنہ فرمو اسہِ نِش چھُ الگ یِہے خۄداے سٕنٛز کِتاب فہم اور بیٚیہِ صحیح باقٕے چھُنہٕ الگ سے کینٛہہ بیٚیہِ چھُ سارنٕے مُسلمانن تہِ چھُ ہمارے پاس اور الگ سے کوٚی چیٖز نہیں یہ کُچھ احکام اس کاغذ کے پُرزے میں لکھے ہوئے اور کچھ ہمارے پاس نہیں امام بخاری رحمت اللہ علیہ چھِ یژھان ثابت کرٕنۍ کہِ گویا تحریر تہٕ تحریر تہٕ اگر یہِ تحریر کِتاب حدیث پاک لیکھٕنۍ ممنوع آسہِ ہن ہمیشہٕ خٲطرٕ حضرت علی رضی اللہ عنہ لیکھان نہٕ تیٚلہِ گویا مطلب گوٚو یُس ممانات ٲسٕکھ کٔرمٕژ سۄ ٲس شروٗعس منٛز سۄ ممانات گٔے ختم مُختلِف صحابہ کِرامو لیکھ احادیث تتھ منٛز لیکھِ حضرت علی رضی اللہ تعالیٰ عنہ تہِ اس لیے اتھ منٛز چھُنہٕ اعتراضٕچ گُنجٲیِش کینٛہہ امام بخاری رحمت اللہ علیہ ہُنٛد استدلال آو حدیث پاکُک مفہوٗم اور یہِ ذہنس منٛز چھِ ہمیشہٕ یہِ کتھ تھاوٕنۍ ییٚلہِ تہِ کانٛہہ یہِ امہِ قٕسمُک دعوا کرِ کہِ اسہِ نِش چھُ کینٛہہ الگ علوٗم ہاں آپ سمجھ لینا یہِ گُمراہ کیاہ چھُ بدقسمتی چھِ اسہِ چھِنہٕ یِمن چیٖزن سنان کینٛہہ أسۍ چھِ پتہٕ جلدی شِکار گژھان عوام اکھ نفرا ووٚن دوٚپُن بہٕ چھُس سٔتِم ریش کیاہ چھُ سٔتِم ریش چھُس اسہِ چھِ سٲنۍ علوٗم چھِ الگ اسہِ چھِنہٕ ظٲہری علوٗم سٲنۍ گٔے یِم لُکھ گٔے زیادَے زیادَے پَتہٕ پَتہٕ کٔر تٔمۍ تِژھ گُمرٲہی ہِنٛز کامہِ ہاں اللہ تعالیٰ کَرِ نہٕ ہم سورُے قوم ژھٕنُن بدنام کٔرِتھ اس لیے چھُ ذہنَس منٛز تھاوُن علوٗم یہی ہے جو سب کے پاس سمجھ حظ کَتھ کانٛہہ علوٗم چھُنہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم کھٔٹِتھ تھوٚمُت ییٚتہِ چھُ بِلکُل یہِ واریاہ کَتھ یِم وَنان یِم کینٛہہ علوٗم چھِ پَکان سیٖنہٕ بہ سیٖنہٕ سٲری علوٗم چھِ واضح یَتھ منٛز چھِ بُخاری شریٖفَس منٛز رِوایت اَکھ تَمہِ سۭتۍ تہِ چھِ أڑۍ غلط استدلال کَران وۄنۍ آز ذِکر تہٕ تَتھ تَمیُک تہِ کَرو تذکِر حضرت ابوٗ ہُریرہ رضی اللہ عنہ فرمان حفیظ تُم رسول اللہ صلی اللہ علیہ وسلم وعائن مےٚ کٔرۍ نبی علیہ الصلوۃ والسلامن نِش زٕ بانہٕ محفوٗظ کیٛاہ علمٕکۍ زٕ بانہٕ رٔٹِم فاما احدہ فبثثتہ فیکم ایک کو تو میں نے پھیلا دیا اکھ واما اور دوسرا جو ہے فلو بسستہ لقطیع هذا البلعوم اگر صبح بالان مےٚ ژٹن گرد مےٚ ژٹن ہو تیٚلہِ چھُ کیٛاہ تھانۍ کیٛاہ تھانۍ امیُک مطلب گوٚو سیٖنہٕ بہ سیٖنہٕ تہِ چھُ کیٛاہ تھانۍ پَکان چوٗنٛکہِ ییٚمِس نہٕ احادیٖثن سۭتۍ سروکار نہ دیٖن پوٚرُن نہ کینٛہہ سُہ چھُ گژھان فوراً شِکار کیٛاہ تھانۍ تہٕ مسلہٕ چھُ حضرت رسول اللہ صلی اللہ علیہ وسلم بٔلکہِ حضرت ابوٗ ہُریرہ رضی اللہ عنہ ٲسۍ اِشارتن کِنایتن منٛز کُنہِ ساتہٕ وَنان یِم کَم علوٗم تِم ٲسۍ پَران مگر خۄداے شیٹھ کہِ فِتنہٕ نِش بَچاو کَمہِ نِش شیٹھ کِسان شیٹھ کہِ فِتنہٕ نِش حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کربلا وغیرہ یِتھٮ۪ن واقعاتن ہِنٛز پیشن گویی تھٲومٕژ کہِ کینٛہہ لونٛڈٕ گژھن یَتھ خِلافتَس پٮ۪ٹھ مُتمکِن قابض تِم کوٗتاہ نۄقصان واتناوَن اُمتَس کیٛاہ کَرن تِم خوٗن خرابا کَرن اَمیُک وضاحتَس حضرت نبی اکرم صلی اللہ علیہ وسلم تھٲومٕژ پیشن گویی تھٲومٕژ حضرت ابوٗ ہُریرہ رضی اللہ عنہ اگر بہٕ آز وَن حُکُمران چھِ یِمَے مےٚ ترٛایَن نہٕ یِم اس لیے چھُس بہٕ خاموش اب یہِ تہٕ بِلکُل واضح بات تِم ٲسۍ پَنٛداہ تِمن دَپان خۄداے ہاں شیٹھ کہِ فِتنہٕ نِش بَچاو اُن کا انتقال بھی اُنسٹھ مےٚ ہوا انتقال تہِ سَپدیو کَتھ کُنہٲٹھس منٛز تہٕ چوٗنٛکہِ رٮ۪وایت چھِ تھوڑا رَلوٕنۍ اس لیے یِمن غلط قٕسمٕکٮ۪ن اِنسانن اَمہِ پٮ۪ٹھ استدلال آسان کَرٕنۍ تِم چھِ دَپان کیٛاہ کیٛاہ تھانۍ چھُ زہرا بدل تہٕ ییٚمہِ ساتہٕ تہِ کانٛہہ یِژھ کَتھ کَرِ آپ یقیٖن سَمجھ لیجیے گُمراہ اِنسان ہے خۄداے چھُ نعوذ باللہ من ذالک سُہ بے اِنصاف کینٛہہ کہِ کینٛہہ علوٗم تھٲے اَڑٮ۪ن سۭتۍ خاص یہِ تہٕ بِلکُل دیٖن ہے ترکتکم علی ملتٍ بیضاء حضرت رسول اللہ صلی اللہ علیہ وسلم ترٛٲیوٕ تُہۍ صاف شفاف دیٖنَس پٮ۪ٹھ لیلہا کنہاریہا اَمِچ راتھ تہٕ اَمیُک دۄہ چھُ ہیوٗ یَتھ چھَنہٕ اَنہِ گٔٹۍ کُنہِ جایہِ بِلکُل اَتھ منٛز چھُنہٕ کُنہِ قٕسمٕچ کانٛہہ پوشیٖدگی کُنہِ قٕسمُک کانٛہہ چیٖز چھُنہٕ کھٔٹِتھ تھٲیِتھ دیٖن چھُ بِلکُل واضح اور صاف شفاف تہٕ حضرت علی رضی اللہ عنہ کٔر اَمِچ تردیٖد ییٚتٮ۪ن گوٚو مسلہٕ اَکھ کھڑا اَتھ منٛز ٲسۍ دیتٕکۍ مسایل لیکھِتھ کٕنۍ یلہٕ ترٛاوٕنۍ بیٛاکھ مسلہٕ چھُ لا یُقتلُ مُسلِمُن بہِ کافِرٕن مُسلمان یی نہٕ قتل کرنہٕ کٔمِس بدلہٕ یہِ چھُ مسلہٕ اَکھ
سمرکس مسل کافرن چھ ژور قسم کس قسم ژور ذمی مستعمد معاہد حربی آپ کو کافر ذمی مسلمان ملکس من دارالاسلام من یم کافر مسلمان ہندس حکومت مات امن و امان سان روز تم ون ذمی کیا ون تم بڑی ذمہ داری مسلمان حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو یس یمن ستائے قیامت کے دن اس کا مد مقابل میں ہوں سمجھو کہتے ہیں امی موجب یم غیر مسلم ایسی یہ تھی بسن فی الحال تو ہمارے ساتھ ہیں اچھی طرح رہ رہے ہیں ان کے ان کو ستانا جائز اللہ ہے کہ گشتہ چیز ہے واضح اس سراسر زیادتی پر مبنی ہے بلا وجہ ان کو ستانا جائز نہیں یہ ذمیوں کے حکم ہے مسلمانوں کے ساتھ رہنے والے دبے ہوئے کوئی زور زبردستی نہیں کر سکتے بعض اوقات چنا اور جبن سکن پٹ کو رک جاتی یا دمن پٹ مسلمان کی شان نہیں ہے وہ ہمارے ماتحت رہنے والے لوگ ہیں اور وہ یہاں کسی قسم کی کوئی کھلبلی نہیں کرتے ہیں تو ان کے ساتھ چھیڑ خانی کرنا جائز حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو جو ان کو ستائے گا ہاں قیامت کے دن اس کا مد مقابل وہ دین قبول نہیں کر رہے سمجھ تو رہے ہیں ساری چیزیں اللہ قیامت کے دن خود ان کو پکڑے گا ان سے نمٹے گا کیا تمو نشن کہاں تھی سو یہ نے اسلامی بنیاد چھپا سب کو معلوم اور دینس میں چھ زبردستی تم زبردستی دینس میں داخل کر اس کی ہمیں اجازت امس کیا ون دم گو مستام دار بک سی مسلمان جنگ تک آو کا امن کیا امن منگت آ سنس ملکس مزے ازکس دورس میں ویزا ہاتھ اس دس کیا ویزا سو آپ مسلمان ملکس مز اس کو کیا کہتے ہیں مستامن مستام تریم گو معاہد یمن کافرن سیت معاہدہ آسی آمد جنگ بندی ہوند یمن سیت ونکن مسلمان آسی معاہدہ ستحت پکن یمن سیت چن جنگ ونکن ٹھیک پر چپکن سوریم گو کافر حربی کافر حربی گو سو یمن سیت مسلمان برسر پیکار چونکن اتکر امریکو کافر شو سمجھا اس کا تھا یا ان تو اصل پر چو سمجھا ان کو کیا کہتے ہیں کافر حربی اگر تریو گھومو تریو کافرو مز کا مارن ذمی کے علاوہ مستعمر کو معاہد کو حربی کو اس کے بدلے میں مسلمان کو قتل نہیں کیا جائے گا اس پر اتفاق ہے چاروں ائمہ کا یس ویزا ہے تھا یہ زیادتی چھ امس مطلب یہ مارن اس پر تو سزا وغیرہ جو کچھ اسلامی حکومت مناسب سمجھے وہ تو ہوگا لیکن اس کو قتل نہیں کیا حربیوں کو تو ان کے ساتھ تو جنگ ہی ہے ان کو قتل کرنے میں کوئی حرج نہیں سمجھے اور یہی حال ہے کس کا معاہد اس نے عہد کے خلاف کر لیا اگر کسی کو قتل کر دیا تو لیکن قصاصاً اس کو قتل نہیں تو شو سمجھو یہ جو مسلم اسلامی حکومت کرنی یمن ترن پر اقدام یوڑ ان کو مارا نہیں جائے گا جو مسلمان اس طرح کرے باقی اگر یمن سے معاہدہ یس ویزا تھا یہ جرمہ دیگر سزائیں جو مناسب سمجھے اس وقت کا قاضی ہاں وہ تو ہوگا لیکن قصاصاً قتل رہا ذمی کون اس مسلمان ملکس من بسن اصل پر اس میں اختلاف ترے امام چھ ایک طرف امام ابو حنیفہ رحمۃ اللہ علیہ چھ ایک طرف ترے امام ونن اگر ذمی کو مار دے تو اس میں بھی قصاص نہیں امام ابو حنیفہ رحمۃ اللہ نہیں ذمی کو اگر قتل کیا تو مسلمان کو قتل کیا جائے سمجھ اس کہتے ہیں ذمی اگر یہ کیا کرنا قتل کرنا تو قصاصاً یہ کس مارنا مسلمان تھی مار اسلامی حکومت اچھی ذمہ داری ایسے مسلمان کو بھی مار دے جو اپنے ملک کے شہری کو جو امن امان سے رہ رہا اس نے اس کو کیا کیا قتل کیا ترا امام شی یہ حدیث سے استدلال کرن ولا یقتل مسلم بکافر کہاں مسلمان ہی نے کسی کافر سے موجود اتھ مزا کس امام ابو حنیفہ رحمہ اللہ فرماوان یہ شن ذمیس متعلق یہ شن ذمیس متعلق ہے کمس متعلق شن ہمن باقین متعلق چھ ذمی کے متعلق یہ نہیں کیا ہے اللہ تعالیٰ شن فرمان النفس بن نفس نفس چھ نفس از بات نفس مانز اگر کانک ویسی قتل کر سوئی توڑ کیا کرنا آیتن چھ مطلق نفس
اسلام دار اسلام میں رہنے والا کوئی بھی ہو چاہے مسلمان ہو. اور یہ روایت امام طحاوی رحمۃ اللہ علیہ کی نقل کرمز تمو اتم بیاکھ اضافہ کرم تم سے معاملہ صاف گا حدیث پاک کی بیاکھ جملہ لا یقتل مسلم بکافر ولا ذو عہد بعہدہ فی عہدہ. اگر مسلمان کافرس ماری تو مسلمان ہی نا قتل کرنے کی. اتھے کن اگر ذمی کافرس ماری اس ذمی دی نا قتل کرنے کی. کس دار الاسلام بسن وول کافر اگر ہمن کافروں مز کس مار سو دی نا کیا کرنے کی. یہ تو بات الگ ہے, کافر کا حکم الگ ہے ذمی کا حکم. اس سے بات واضح ہو جائے. اور امہ پتہ جس روایت حدیث پاک اس امہ پتہ طویل حدیث مبارک تک مجھ بالکل امام ابو حنیفہ رحمۃ اللہ علیہ نے استدلال لکھی وہاں سے ثابت ہوگا. ابھی ہم انشاءاللہ وہاں بتائیں گے کہ ذمی کے بدلے میں مسلمان کو بھی کیا جائے. اور امام ابو بکر جساس رحمۃ اللہ علیہ فرمان آئیں حدیث پاک کا مطلب یہ خاص ایک مخصوص صورت حال. اگر کافرن مور کافر کافر مود یہ کافر اس یم یہ قاتل یہ بنو سوری قبیل مسلمان یہ ہے ہور بنے ہم سن تی اولیاء مقتول تی بنے سوری بنے مسلمان ون چی تم اولیاء مقتول اسلامی حکومت مز دعوی کران سوری من مسلمان یم تی استی یمو سون فلان نفع. تو ات متعلق فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم یہ چھو مور مود کوس کافر اس کے بدلے میں مسلمان کو قتل نہیں کیا جائے گا. یہ ہے حدیث کا سمجھ سکتے ٹھیک وہ بنے باقی مسلمان مگر پتمس کافر سندس بدلس یہ مسلمان مارنے. بیاکھ روایت دوم اس یم باب حدیث مبارک تم سی امام ابو حنیفہ رحمۃ اللہ علیہ سن مسلک بالکل واضح گھنٹ گوڑ پڑھو روایت وبه قال حدثنا ابو نعيم الفضل بن دكين قال حدثنا شيبان عن يحيى عن ابي سلمه عن ابي هريره رضي الله تعالى عنه ان خزاعه قتلوا رجلا من بني ليث عام فتح مكه بقتيل منهم قتلوه فاخبر بذلك النبي صلى الله عليه وسلم فركب راحلته فخطب فقال ان الله حبس عن مكه القتل او قال الفيل قال محمد وجعلوه على الشك كذا قال ابو نعيم القتل او الفيل وغيره يقول الفيل وسلط عليهم رسول الله صلى الله عليه وسلم والمؤمنون الا وانها لم تحل لاحد قبلي ولا تحل لاحد بعدي الا وانها حلت لي ساعه من نهار الا وانها ساعتي هذه حرام لا يختلى شوكها ولا يعضد شجرها ولا تلتقط ساقطتها الا لمنشد فمن قتل فهو بخير النظرين اما ان يعقل واما ان يقاد اهل القتيل فجاء رجل من اهل اليمن فقال اكتب لي يا رسول الله فقال اكتب لابي فلان فقال رجل من قريش الا الاذخر يا رسول الله فانا نجعله في بيوتنا وقبورنا فقال النبي صلى الله عليه وسلم الا الاذخر الا الاذخر. یہ چھ بیاکھ روایت امام بخاری رحمہ اللہ چھ ام سوتی یسن ثابت کرن کہ علم حدیث لکھنک اجازت دیت پر حضرت رسول اللہ صلی اللہ علیہ وسلم پاک حضور صلی اللہ علیہ وسلم نے ہندی موجودگی مز اے احادیث لکھن اش ام حدیث پاک سے ثابت کس بڑ بڑ حدیث پاک کو مفہوم پتہ انشاءاللہ پھر. حضرت ابو ہریرہ رضی اللہ تعالی عنہ فرما ان خزاعۃ قتلوا رجلا قبیلے خزان مور نفراک قبیلے خزاعہ یمو مور من بنی لائثین بنو لائسک بنو لائسک آما فتح مکہ تا تن وری وری مکہ مکرمہ گو فتح مکہ وری مور قبیلے خزا بنو لائسک آخ نفر بی قتیل منہ اکیس مقتول اس بات میں اکیس مقتول قتلو یو سیموس قتل کرمت ہوند کمو بنو لائسن خزاعہ کاخ نفر قتل کرمت دیت بات مطمئن ہوں آوز
فتح مکہ ولی اور کہو خزا بنو لسو کیا ایسی تیمو اس یودا نفر امی برو وقتی تفصیلات چھ تھوڑا ایک ام سے در پہ حدیث پاک کر رہا یہ شہ ہجری میں صلح حدیبیہ کو کیا کو صلح مکہ کافرن سید کو صلح کی وائیں گے اس نے جنگ دہن ورین پڑ گئی جنگ بندی تو مہدات گئی زبردست پان میں دو طرفہ ایک طرف حضرت رسول اللہ صلی اللہ علیہ وسلم مسلمان اور دیمی طرف قریش مکہ مکہ مکرمس نزدیک زد قبیل بسن یہ میں اخ خزاعت بنو لیس خزاعت بنو لیس یہ من اس پان میں جنگ آسن یہ من دون قبیلن تے اس پان میں جنگ آسن عجیبی جنگ یہ میں اخ قبیل ماریو بی قبیل نفر تم ایسے آسن طاقت مجھے اس پت یہ پہ ہیں کیا بدل ہونا ضروری دپان نت چھ روح روزان اتھے کن ایزان کر کیا ہوت بدل مورک پہ سوئی اور یہ تور تم دپان اس رود بقایا یہ قصہ چلان یہ رکن سدین چلان اتھے کن کم اس بدل پور زگس یہ پان وی جنگ چلان زبردست یہ صلح حدیبیہ گو بنو لیس رلے مشرقین مکان سمن اور خزا رلے حضرت نبی اکرم صلی اللہ علیہ وسلم یہ مسلمان بنے سری مسلمان بنے مگر معاہدہ کور یہ حضور صلی اللہ علیہ وسلم بنو لیسن کو امی معاہدہ اطلاق آو ان دون پہ کرنا یہ کن جنگ بندی گئی مسلمان تو قریشن دہن ور دون تہ گئی دہن ورین تہ ہن پانو جنگ کر اور اگر خلاف کور معاہدس کس تہ قریشو کور سی مان یہ پھٹر معاہدہ یہ دو قبیلوں مز تہ اگر کس کور زمان یل برو پوک تو یہ بنو لیس تھوڑا خطرناک پہن یہ کور اچانک اک دو رات کت حملہ کمن اور گھوم تم تک قریشی تک مگر ژھپ کر قریش دپان یہ لگہ مدینہ پاک کن مسلمان پائے خزا نفر دون دون فریاد کرنے کت وز رلت دنوئی قبیل کیا کرنے قریش دپان پکانی مدینہ پاکس کن حضرت رسول اللہ صلی اللہ علیہ وسلم ازواج مطہرات مز کرتے وضو فرما وس مز دوران فرما نصیر تا نصیر تا نصیر زوجہ مطہرات یہ سا تھی کس حضرت فرما پرمک اتھے کن گو مسلہ بنو لیسن مر نفر خزا تم پکان دون دون یور تم یور پکان تو تمن ون دک تہ آو مدد کر تم ہوں ٹینشن مز رو کی کال تو تم پی وت کم خزا ون گو ثابت کہ پھٹرو معاہدہ پانے اس معاہدہ گیو کچن ورین پہ یہ پھٹرو قریشن تہ چنانچہ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو واحدہ پھٹ رہی میں تو چلو وہاں گو مکہ مکرمس پر حملہ کھانا ہٹے کھا گو مکہ مکرمس پر حملہ تو مکہ مکرمہ گو فتح مکہ مکرمہ گو فتح سمجھے یہ دپن مسلمانوں چون یوڑے آسان حملہ کروں کہ یہ کافر کہہ رہے تم سوچیں نہیں آتے ان کے کرو یوڑے مکہ فتح ہو گیا یتھے ہمو خزان باسو کہ ہاں ون گئے غالب ون ون تم نبی علیہ الصلوۃ والسلام خبر دن تمو تہد اخ نفر کم کیا پائے ون پانی تمو نیو یہ فرمان ان خزا عطا قتل رجلا خزا کور اخ نفر من بنی لائس عام فتح مکہ بھی بتتیل من ہو اکس مقتول اس بدل قتل ہو یوسف گڈنتی اس قتل اچھا مگر یم سات حضرت رسول اللہ صلی اللہ علیہ وسلم مکہ مکرمہ فتح کو یہ دہی میں دوگس کیا شو گسن حضور صلی اللہ علیہ وسلم چ آسن امن و امان برقرار یمو چ آسن ساری ماتحتی قبول اگر بیان لفظت مز بولو یم بنی زمینی سے کام بنی سودی کتا بنو لے استی بنی قریش مکہ تی بنی کیا جی اپ کو کنٹرول میں حکومت ہے مسلمان نہیں یہ سارے مسلمان نہیں تے ماتا ہتی یہ تو حضرت رسول اللہ صلی اللہ علیہ وسلم نے فرمان یہ کہیں گو مسل خدا والوں کو یہ نفر فاخبر بذلك النبي صلی اللہ علیہ وسلم فرقی براحلته حضرت رسول اللہ صلی اللہ علیہ وسلم تو سوار پر تشریف
سوار سپدے فقط اب گئی یمنی نش اتہ کور خطاب فقال ات مز فرمو گڈنت مکی مکرم فضائل کی یہ چن قتل و قدار کرن ٹھیک فرمو ان اللہ حبس عن مکہ القتل او قال الفیل اللہ تعالیٰ رکوئی مکہ نش رکو قتل فرمو کا یا حس فرمو امام بخاری رحمۃ اللہ عنہ وجعلوا على الشك تھو شقی یہ تھو شقی کدا قال ابو نعیم القتل الفیل میر استاد ابو نعیم ونی میدان رہے یا اللہ تعالیٰ رکو مکہ نش قتل اگر نم قتل رکو یعنی اللہ تعالیٰ نے جتنی یہ قتل کرنا اجازت یا خون بہانے کی اجازت نے اللہ نے روک رکھا اس کو اس شہر کو امن والا شہر اللہ نے بنایا ہے اور اگر نمو یہ حس رکو اللہ تعالیٰ یعنی حس والے ہسو حمل کر پروردگار رکو نمو سب کو فجعلہم کاسفین معقول کھائے ہوئے بھوسے کی طرح ان کو کر دیا اللہ نے ان کو ختم کر دیا کہ وہ حکن مکس مز ہاں قتل و غارت گری کرے یہ مکہ کو اللہ تعالیٰ سندس بارگاہس مز احترام کہ یہ تم دن نتم قتل اجازت اور حس والے یمو یور ہسو یون قتل و غارت گری کر تمن تہ دکھ اللہ تعالیٰ رکے تم وت دپان یہ میون استاد ابو نعیم من شک گمت کیا رود دم البتہ وغیرہ یقول الفیلا باقی استاد ون اکوئی لفظ فیل کیا بہرحال یا درمیان مجھے جملہ نبی علیہ السلام السلام کی تقریر فرمان کہ اللہ تعالیٰ رکے مکہ نش حس و تمن دن غلبہ گھن وسلۃ علیہم رسول اللہ صلی اللہ علیہ وسلم المؤمنون آج گئی مسلط وی مکہ والین پہ حضرت رسول اللہ صلی اللہ علیہ وسلم تو مسلمان یہ گو وی فتح یا مسلمان ہندس قبضہ مز اللہ او بوجھو بوجھو و انہا لم تحل لاحد قبلی میں بروٹ آؤں مکہ مکرمہ کس قدر حلال قرار دے یا حلال قرار دس جنگ سر قتل و غارت گری ولا تحل لاحد بعدی مے پت قیامت کس صبح تان تن خطر یہ حلال سہ کیا کر دنیا مز ساروی کھت امن جائے کس امن دخل ہو کیا آمینا جو وہاں داخل ہوگا وہ امن میں رہے گا کسی کو کسی کے ساتھ چھیڑنے کی اجازت پولیس والے اطمینان سے ساری دنیا چل رہی اپنا اپنا کام کر رہے کسی کو کسی سے خطرہ نہیں فرمو انہا حلت لی ساعتا من نہار میں نے خطرہ جی کو حلال دو کس اکس اکس چیز مز اکس ٹائم مز میں ونیو کت پہ تلو شمس پہ دگرس نا کیا سس کال سا میانے خطرہ یہ حلال کرنا الا و انہا ساعتی ہادی حرام وہ بوجھو ونکین یم سات پر خطاب چس کر اس وقت وہ پھر کیا ہو چکا ہے اب آگے کسی کو یہاں قتل و غارت گری کرنے کی اجازت نہیں احمد فرمائی بی کے احکام لا یختلا شوکہا اس کا کانٹا نہیں توڑا جائے گا آتے کونڈ تے ہکو نا یعنی کونڈ دار کل تے ہکو نا چڑھے تو بدل یمنا کونڈ دار آج نہیں ان کو کیسے کاٹ سکتے ہیں ولا یعزد شجرہا اور اس کے کسی درخت کو کاٹا نہیں جائے گا آتے گاس تے ہکو نا لونت کین ہے آتے کونڈ تے ہکو نا چڑھے والا تل تک تو ساتھ نہیں تھا تو ہا اتو گم شدہ چیز ہکو نا تلت تھی کہیں اگر کہ رومت چیز لوگ کو اس انسان سو ہکو نا تلت کہ الا لمنشد مگر سو ہے تلت یت پس تمی اعلان کر اس پت کیا اتو رومت چیز ہے ایک سوئی تلت اس پت اس پہ پھر کن جائے تھی اگر گم شدہ چیز لبو سہ کس تل سمس اعلان آس کر جائز مہ پنہ خطر مہ تل تو اتن فرمو خصوصی حکمہ امی گم شدہ چیز تل سو یہ کیس فرمو خاص طور اتھ موجود کام دپ مکہ مکرمہ مز حرمس مجھ پریت سات مسافر حج کرن ول عمرہ کرن ول اوائے تو در مسلسل یون گس کہ یہ پائے یم سن میں یہ دول سہ آس درام سہ آس گمت گھر ون چھ اعلان کرن ضرورت اس لیے فرمو خصوصا امی تعلان بار بار اس کا اعلان کر باقی مسلسل تم پت کن دم مسلس عام جائن حکم یعنی دم ممکن یہ ام موجود تہ فرمو عام جائن حکم اگر تک تلو چیز سہ آس معمولی تک تیوت زیادہ اعلان کرن ضرورت اور یور پرس کس ٹھیک ہاں پتہ یا کور صدقہ نتھر پانس اگر غریب آس اتھ کن پتہ کن تفصیل
مکے مکرمس منز اگر معمولی چیز تہ تل سہ تہ ہیکہ نہ جلدی خرچ کرت تک چھ کیا کرن کیاز تہ چھ مسافر یوت سفر والی تم ساری سفرس منز آسن مسافر سن پریت کان چیز چھ آسن اہم سہ چھ تلانی ضرورت کی چیز سہ تلن غیر ضروری چیز سہ لہذا اس کی گری پڑی چیز کو وہی اٹھائے گا جو اس کا اعلان کرے امہ پتہ فرموک وہ اعلان خطاب کت چھ کرن دعوت خزاس منز خزاس منز بنو لاسس منز چھنہ خطاب سپدن امہ پتہ فرموک اتی مسلہ فرموک ون بوزیو مسلہ فمن قتل یس وڈاو یتی قتل فہو بخیر نظرین امس مقتول سندین اولیان چھ دون مفید کامل ہن اختیار دون مفید کامل ہن اختیار زچی دو امز یم یسن تی حکم کری دون وچی مفید تین خطر کان خطر اولیاء مقتول یہ قتل آو یمن چھ دون چیزن ہن اختیار اما ان یعقل یا یمن دیت دن کیا ہے دیت خون بہا واما ان يقاد اهل القتيل يا قصاص اتكن عام جاين حكم شو مان کیا حکم یا قصاص نہ تو خون بہا سمجھا کہ اصل چھ قصاص اگر ایمن اولیاء مقتولن باشو وقت مارون یتی تمیشن کیا خون بہا خون بدن ونی صورتن مشی مفید چیز ہن خون بہا شون صاحب قتل احمد خون بہا شو واری زیادہ بوز جو مست ونکن کی اعتبار چھ کم از کم وہ زتوول لچھ گھسن تک کو کودا زتوول وہ ہے 10,000 درہم کودا 10,000 یا 10,000 دینار سمجھا کہ تک چھ واریا زیادہ قیمت مگر شریعتن چھ اصول یہ کہ یس یہ دیت چھ کھو بہا گھسن یہ چھ سرسی خاندانس پڑ گھسن کاپر یہ چھ ایم سی یو قاتل سی یو سوری خاندان گوس ایم کس بارستل دبن تاکہ پگہ تھاینن سارنی روش کرت کہ قاتل گوس کرن یوت پاس گوس دی سمجھا تا شریعت چھ بڑ سخت اف کرمت اسی لیے کہتا ہے دیت جو ہوتی ہے وہ عاقلہ پر ہوتی کس پر عاقلہ پر یمن سوت یہ تعلق چھ تھاون یہ قاتل مثال کے طور پر اس کس دورس میں اگر سومو وائل کور ایکسیڈنٹ تنیو کا کرم کرے تھی ایم اس یوز کا سو کس سی ات یونین سی پٹ سومو کیا مگر آج شرعی قانون سون دنیا کوٹ مان نہیں ہے شرعی قانون چیشی من سارنی یونین اس پر تاکہ ہاں پت پکن حساب سان بھی کرن آخر کس نصیحت دے ان قسم کے مسائل شرعن امی موجب ونکن اس گسن مسئلہ اگر کان قتل گو ان قسم قتل خطا گو ایکسیڈنٹ گو شرعن چاسن یوت کی رقم دے من مگر یہ ایک نہ قاتل دت تم چھ دل پیڑ پرند صبح کے کار اس نے چھ ونس کرن مصالحت کرنے کی کوشش کیا کچھ لو کچھ دو من کریو من کی حالت کیا کوئی پٹ کریو سمجھا سکتے ہیں نہ شرم چھ اصلا طویل رقم دین مگر سچ بغل سچ سچ ایک سی پٹ گسا سچ سارنی ذمہ داری اگر اسلامی قانون نافذ کے سیتی من سارنی پٹ عائد کرنا تو اس کے دور اس میں چھو کہ یت کال شرعی قانون لاگو چھن گسن کے فی الحال چھو کیا مصالحہ تہ کوشش کرن کہ ہمت کیا کریو اوڈیو البتہ دیون تو چھو کہ ہمت کیا سرسی پر تہ چھن تراو تو دو مفید کام یا تو قصاص اگر قصاص آو ہن تو مقتول سند اولیاء تمن گسی اندر جی کھنڈ کی تم صاحب بدل ہن اور اگر دین گئے تو کاروبار اعتبار گسن تم تھوڑ گتھ گسن نہ اور وہ یہ اسی پونس اوڑ تاری ستاری میں سرسی خاندان اس کے سکر کمن تاری یم نہیں ہو تو چھوڑ میں کا سمجھ تو دنوے اعتبار چھو فائدہ حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو اس کی پاتے یوس میں کیا گئے قتل گسی امیس چھو مقتول کے ناولیات چھو مو دائم اس اخ چیز اختیار اچھا یعنی اعلان کرک ام یم چھو ہم بنے میت آلیڈی گوڑ پٹے زمین کام چھو بنے میت زمین ونیو وہی گستا یمن پڑھتے نافذ گشاس کن اس یہ خزا والے قتل کر گسا نافذ کن کہین یل یہ نافذ گسی ات تورا فکری کہ زمین سن طرف دشو اس یہ قتل اس آمد کرن اس کا کر آمد کرن اور قتل اس کرمت مسلمان قتل اس کن کرمت بنو خزا کی مسلمان تمن نا تش لکھت کتاب اس خراش الخزائی رضی اللہ تعالی عنہ تم اس قتل کرمت تو ان پر فرمو نبی علیہ الصلوۃ والسلام یہ قصاص ہے نا
اس سے ثابت ہو گیا کہ ذمی کو بھی اگر مسلمان قتل کر دے گا, یہ ہے وہ امام ابو حنیفہ رحمۃ اللہ علیہ کا استدلال جس سے امام صاحب استدلال کرتے ہیں کہ اگر ذمی کو مار دے کوئی مسلمان تو اس کو قصاص میں قتل کیا جائے. یعنی مضمون فرما حضرت رسول اللہ صلی اللہ علیہ وسلم خطابس منز میں ات سوائل پیٹ ات منز مکی فضائل اور یہ قصاص کے احکام تھی. وہی فجاء رجل من اهل اليمن یمنک نفر ابو خرا ابو شاہ رضی اللہ تعالیٰ عنہ سمن ناو کیا سمنا ابو شاہ ایمو کر عرض فقال عرض کرو اکتب لی یا رسول اللہ صلی اللہ علیہ وسلم یم جی دوہا میں ایم چیز لکھت آز آز فرموئی ہوتا ہی زبردست مسائل مکہ مکرم اس متعلق قصاص اس قتل اس متعلق یہ محاذ گیش میں لکھت. فقال رسول اللہ صلی اللہ علیہ وسلم نبی رسول فرمو صحابہ کرام اکتبو لی ابی فلان اڑے روایتن میں چھ صاحب اکتبو لی ابی شاہ یہ دیو لکھت کمس ابو شاہ دیو یہ لکھت یہ مضمون یہ ونکہ نا بیان کرنا. امام بخاری رحمۃ اللہ علیہ یہ یہاں استدلال کرنا کیا معلوم کو احادیث کو لکھا جائے گا نبی نے خود حکم دیا اور تیوش ترتیب کیا تھا گوڈنچ حدیث پاک ہے حضرت علی رضی اللہ عنہ حضرت علی رضی اللہ عنہ فرمو پانے میں شیخ صحیح فس مس کیا تھا تب پڑھ کر کا اعتراض ناز یاس حضرت علی رضی اللہ عنہ پانے لکھ یہ فرمانو تمن نبی علیہ السلام ہم سے کہ کرے تو ثابت کرے کہ حضور ہو دیت حکم ہاں یہ لکھ روایت میں اس میں تو خود حضور صلی اللہ علیہ وسلم نے اپ صلی اللہ علیہ وسلم نے حکم دیا کہ ہاں اس کو لکھ کر دے دیا جائے ابو شاہز دی ہوئی مضمون لیکن گو ثابت ہے کہ نبی علیہ الصلوۃ والسلام ہی کے دور میں ہاں اس کو لکھا گیا تھا. اچھا یہ حضرت رسول اللہ صلی اللہ علیہ وسلم اسی بیان فرمان ائی تھنک کول ہے کون سڑیت کہ کتو مکہ کے کرم کوڑ تہ ہکو نہ چڑھ کی گاس دین کی. فقال رجل من قریش قریش نفر اخوت باقی روایت میں صراحت نمش چجباب حضرت عباس رضی اللہ تعالی فقال الا اذخر یا رسول اللہ یا رسول اللہ اذخر اس کرتو استثناء کات اذخر شکر تو نیا بار ہتا اذخر چھ گاس اس لگن زبردست زور فینا نجعله فی بیوتنا و قبورنا سچ گھرن مز لگن زور تو قبرن مز ہاں گرس مز چھت ترا پہ سگان پہ چیزن بدل اور سہ خوشبودار گاس بان تم سی چلان دیگر کامن مز سہ استعمال یہ لگان گری ضرورت اور قبرستان مجھ قبر مز تہ لگان اس ضرورت اگر یہ تناو گو مشکلات اتو حض استثنا. فقال نبی صلی اللہ علیہ وسلم چلو اس خیر سوال چھ یوتی کال کس کے بدلے حکم یوتی کال حضرت رسول اللہ صلی اللہ علیہ وسلم خود شاہ رہے شریعت بیان کرنے والے کا شاہ رہے تو خود اختیار ہوتا اور اے ممکن چیز کی اسی وقت اللہ تعالیٰ نے آپ کے دل میں یہ بات ڈال دی کہ اس کا استثناء ضرورت کی چیز کا استثناء کر سکتے ہیں. اس لیے حضرت رسول اللہ صلی اللہ علیہ وسلم کو استثناء کہ اس خیر سن پرواہ اس کو آپ کاٹ سکتے ہو اس کو گھر کی چیزوں میں استعمال کر سکتے ہو. بہرحال ثابت گوئی کہ کتابت حدیث یا حضرت نبی اکرم صلی اللہ علیہ وسلم کی موجودگی مزید مطلب ہمیں ساتھ ہیں یہ چیز واریاہ چیز لکھنے. چنانچہ حضرت ابو ہریرہ رضی اللہ تعالیٰ امہ پتہ ذکر امہ پتہ روایتی بلکہ کت ون بہ ان شاء اللہ تتھی حضرت ابو ہریرہ رضی اللہ عنہ نے نقل کرن ول اخ حمام ابن منبہ رحمۃ اللہ علیہ تمو لکھ برائے راست حضرت ابو ہریرہ رضی اللہ عنہ نش احادیث. یلی منکرین حدیث ہوئی پروپاگنڈا کھور کیا یوم مستشرقین یم ژھاڑنی یورپی کیم مغربی ملکن ہند یم یہود و نصارہ اسلام اس مس کتن کتن کڑو خامی تمو لگ منکرین حدیثن ہند چیز کہ احادیثس انکار تو لگ ساڑن استدلالات تمو وون اخت یہ کہ احادیث آئی ترہ ہاتھ وری پتہ لکھ ترہ ہاتھ وری پتہ آئی لکھنا احادیث اس لیے ان پہ اعتبار تو یہ حمام ابن منبہ اس حضرت ابو ہریرہ رضی اللہ عنہ فرمان بروٹ کر لکھ یہ صحیفہ اس موجود مشہور چیز صحیفہ حمام ابن منبہ امچ روایت ہاتھ روایت ات مز امچ روایت مسلم شریف مند مگر یہ صحیح اس دنیا مند موجود ڈاکٹر حمید اللہ رحمۃ اللہ علیہ زبردست محقق اسم اصل حیدرآبادک حیدرآباد یونیورسٹی مزم پورمت تمو ان استاد مولانا مناظر احسن گیلانی تم شاگرد علامہ انور شاہ کشمیر رحمۃ اللہ علیہ ہند تو یہ کتان دنیا مز کم تم پیرس مزان پہ ہمیشہ
بسان اسہِ پیرسس منٛزٕے أکِس نہ خاندر کوٚرمُت نہ کانٛہہ پوٗرٕ زندگی کٔرٕکھ دیٖنٕچ خدمت اور عجیٖب غریٖب شخصیت ٲسۍ حضرت رسول اللہ صلی اللہ علیہ وسلمو یُس ہجرتُک سفر کوٚر أمۍ شخصہِ مذکوٗرن کوٚر اوٗنٛٹس پٮ۪ٹھ برابر تپٲری تحقیٖقات کرنہٕ خٲطرٕ یِژھ کٔر یِمو سیٖرتس تہٕ فِقاہس منٛز کینٛہہ تحقیٖقات تِم عجیٖب و غریٖب سعودی حکوٗمتن دوٚپ یِمن شاہ فیصل ایواڈ دِمہو تۄہہِ یہِ بندے خۄدا اس کو بھی لینے کے لیے نہیں گٔے سمجھا کتھ سُہ رٹنہِ تہِ گٔے نہٕ یِم نہ مےٚ چھُنہٕ ضروٗرت کینٛہہ لونٛگہِ تہٕ بنیان منٛز ٲسۍ آسان پیرسس منٛز فلیٹس منٛز خبر کٔتمِس پوٗرِس منٛز پورس منٛز پانے تٔتی رنان کران کھیٚوان چیٚوان زندگی گُزارکھ یِتھٕے کٔنۍ دِنہٕ کِس خدمتس پٮ۪ٹھ تو انہوں کہیں سے وہ صحیفہ حمام ابن منبہ حاضر کر لیا اور ایک مستشرق کو گھر پہ لا کر اس کے سامنے رکھ دیا بتا تم کہتے ہو یہ 300 سال کے بعد حدیث لکھی گئی یہ وہ صحیفہ ہے جو صحابی رسول حضرت ابو ہریرہ رضی اللہ عنہ کے سامنے لکھا گیا لاجواب کر گیا سمجھا تو یِتھ کٔنۍ چھُ بران کتھ منٛز چھُ مےٚ یہِ کہِ حضرت نبی اکرم صلی اللہ علیہ وسلم ہِنٛدِ موٗجوٗدگی منٛز تہِ آیہِ لیکھنہٕ اور صحابہ امہِ پتہٕ تہِ چھُ بیٚیہِ اَکہِ صحیٖفُک ذِکر انشاء اللہ نٔیِس رٮ۪وایتس منٛز یہِ پَرو آیندہ اللہ تعالیٰ دِیِن سبوٗجوٗد.